وۄنۍ چاچہٕ صٲب، کیٛاہ مسلہٕ گوٚو یہِ؟ کر ووت یہِ جاے ؤژھ، کر یہِ چھَتھ ووت، پتہٕ کِتھ پٲٹھۍ کوٚر یِمو گُزار؟ یَوٕ حظ، بس یِتھَے کٔنۍ حظ، یَتھ روٗدَس قہرَس منٛز۔ تَہہ حظ لۄکٕٹۍ بَچہٕ نٮ۪بر، مال چھُ نٮ۪بر۔ بیٚیہِ کوٗتاہ نُقصان کیٛاہ گوٚو بیٚیہِ؟ نۄقصان حظ گوٚو، مکان حظ سۭتۍ ختم گٔژھِتھ۔ پتہٕ کِتھ پٲٹھۍ کوٚر یِمو گُزار؟ کَتہِ ٲسۍ یِم تَمہِ پتہٕ؟ گُزار حظ ووٚن أکۍ سٕنٛدۍ بیٚیہِ سٕنٛدۍ اَندر گٔے، بیٚیہِ کیٛاہ کَرِ ہا تِژھ گرِ؟ خانٛدار کَتہِ چھُ أمِس کورِ؟ کامہِ حظ۔ کَتہِ کامہِ؟ جیٚمہِ حظ، جیٚمہِ۔ وۄنۍ کیٛاہ چھُو تۄہہِ گورمٮ۪نٛٹَس نِش چاہان وَنُن؟ سرکارَس نِش کیٛاہ چھُو چاہان وَنُن؟ نہ حظ، وۄنۍ اِمداد گوٚژھ کَرُن، بیٚیہِ کیٛاہ؟ أسۍ چھِ وٕنکٮ۪ن مجبوٗر، أسۍ چھِ مجبوٗر حالتَس منٛز، بَچہٕ چھِ ترٛٲیِتھ، مال چھُ اَلَف روٗدَس قہرَس منٛز۔ ژٕ وَن سا، کیٛاہ اِمداد گژھِ یِمَن گورمٮ۪نٛٹَس طرفہٕ گژھٕنۍ یِمَن؟ کوٗتاہ نۄقصان گوٚو یِمَن؟ سر، یِمَن حظ گوٚو واریاہ نۄقصان۔ اگر اِنسان سونٛچہِ کہِ سُہ چھُ تٔمسٕے پَتہ، ییٚمِس گَرِ نار دَزِ، سُہ چھُ تٔمسٕے پَتہ کہِ مےٚ کیٛاہ گوٚو۔ یِمَن گوٚو بِچارٮ۪ن، یِم چھِ راتہٕ پٮ۪ٹھ دربٕدر، شیٖن چھُ، روٗد چھُ، پھنٛڈ چھُ، یِم ٲسۍ راتھ نٮ۪بر کَن۔ یِمَن اوس اَندَر یُس یِمَن خرچہٕ اوس کھٮ۪نہٕ خٲطرٕ، سُہ تہِ گوٚو۔ یِمَن بَچہٕ گٔے، پَتہٕ أنۍ اَسہِ بَچہٕ، بَچہٕ ترٛٲے اَسہِ بیٚیِس جایہِ منٛز۔ اور تِم ٲسۍ وٕنکٮ۪ن تہِ نٮ۪بر کَن، وٕنکٮ۪ن یی اَسہِ بیٚیہِ ترٛٲے اَندَر نِتھ۔ یِمَن حظ گوٚو واریاہ نۄقصان۔ اس لیے گورمٮ۪نٛٹَس چھِ اپیٖل سانہِ طرفہٕ کہِ یِمَن کَرِ اِمداد، خصوٗصی اِمداد کَرِ یِمَن غریٖبَن خٲطرٕ۔ یِم چھِ غریٖب مِسکیٖن، یِمَن حظ، أمِس حظ اوس خانٛدار، سُہ حظ چھُ وٕنکٮ۪نَس جیٚمہِ، سُہ حظ درٛایو مگر روڈ بنٛد، سُہ چھُ روڈَس منٛز پھٔسیومُت۔ اس لیے گورمٮ۪نٛٹَس چھِ یی اپیٖل کہِ سُہ گژھِ یِمَن اِمداد کَرُن، خصوٗصی اِمداد۔